كونوا شيعتنا عند مواقيت الصلاة، كيف محافظتهم عليها؟ صلوات. السلام عليكم ورحمة الله وبركاته. ییٚمہِ جمعہ کہِ وسیلہٕ خداوند کریم کٔرِن سٲنِس ایٖمانس ہُرٮ۪ر نصیٖب، سٲنۍ عمل ٲسِن اضافہٕ تہٕ سٲنِس ایٖمانس، تقواہس، توکلس تہٕ اخلاص ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ امام جعفر صادق صلوات اللہ سلام اللہ علیہ سُنٛد اکھ نورانی حدیث کوٚر مےٚ تُہنٛدِس خدمتس منٛز بیان۔ صادق آل محمد حضرت جعفر صادق علیہ الصلوۃ والسلام چھُ فرماوان، امتحنوا شیعتنا، سانٮ۪ن شیعن ہیٚیِو امتحان۔ امتحنوا شیعتنا، سانٮ۪ن شیعن ہیٚیِو امتحان۔ کتٮ۪ن ہیٚیوُکھ امتحان؟ عند مواقیت الصلاۃ، نمازِ ہٕنٛدِس موقعس پٮ۪ٹھ ہیٚیِو یِمن امتحان۔ ییٚمہِ وِزِ نمازِ ہُنٛد ٹایم واتہِ، اتٮ۪ن وٕچھِو سٲنۍ شیعہ کیٛاہ کرن۔ کیف محافظتہم علیہا، تُہۍ وٕچھزیو، ییٚمہِ وِزِ نمازِ ہُنٛد ٹایم واتہِ، تُہۍ وٕچھزیو سٲنۍ شیعہ کِتھ پٲٹھۍ چھِ حفاظت کران نمازِ۔ اگر تۄہہِ ٲو باسنہٕ یِم ہا چھِ نمازِ ہُنٛد دگ دگ تھاوان، اگر تۄہہِ ٲو باسنہٕ کہِ یِم ہا چھِ نمازِ نِوان سیٖریَس، یِم ہا چھِ نمازِ وِزِ چھِ یِمن حالت بدلان، چھُ اگر کانٛہہ تہِ کٲم آسہِ تہٕ سۄ کٲم چھِ أتی ترٛاوان، پتہٕ چھُ وضوٗ کران تہٕ پران چھِ وقتس پٮ۪ٹھ نماز، تیٚلہِ چھِ سٲنۍ شیعہ، تیٚلہِ چھِ سٲنۍ شیعہ۔ اگر نہٕ یہِ مسلہٕ چھُ کینٛہہ، تیٚلہِ چھِنہٕ سٲنۍ شیعہ۔ پٔتمیو واریاہو جمعو پٮ۪ٹھ یُس موضوع اوس اوترٕ کہِ جمعہ ورٲے، سُہ چھُ موضوع نمازِ پٮ۪ٹھٕے۔ تہٕ أزیُک موضوع تہِ چھُ أتھۍ نمازِ پٮ۪ٹھٕے۔ یہِ چھُ اکھ اہم تہٕ جامع عبادت، یتھ کُن بے توجہی چھےٚ دیٖنس کُن بے توجہی۔ ییٚمۍ نمازِ ہٕنٛز، یہِ ہسا یہِ، بے توجہی کٔر نمازِ متعلق، تٔمۍ کٔر گویا دیٖنِ اسلامس تہٕ رسوٗلِ خۄدایس سۭتۍ بے توجہی۔ تہٕ لہذا نمازِ متعلق گژھِ نہٕ انسان بے توجہی کرُن، نماز گژھِ نہٕ لوٚت زانُن کِہیٖنۍ۔ ییٚتنسن آسمانِ امامتُک سٔتِم خورشیدِ ہدایت حضرت امام موسیٰ کاظم علیہ السلام۔ سٔتِم امام علیہ الصلوۃ والسلام چھُ فرماوان، لیس منا من استخف بالصلاۃ۔ لیس منا من استخف بالصلاۃ۔ سُہ انسان چھُنہٕ اسہِ منٛزٕ کینٛہہ یُس نمازِ لوٚت زانہِ، تٔمِس چھُنہٕ اسہِ سۭتۍ واٹھ کٕہٕنۍ۔ ییٚمہِ وِزِ حضرت امام جعفر صادق علیہ الصلوۃ والسلامس زہر آو دِنہٕ، پتہٕ کٔر امام صادق علیہ الصلوۃ والسلام وصیت پننٮ۪ن دوستن، رفیقن، شیعن، صحابین، گرٕ بٲژن۔ تمہِ وصیتُک اکھ جملہٕ چھُ مےٚ لیوٗکھمُت ییٚتنسن۔ امامن فرموو، ییٚلہِ پنٕنۍ اہلِ خانہٕ سٲری جمع کٔرِن، مران مران، ییٚمہِ دُنیا نیران نیران فرموو امامن، ان شفاعتنا لا تنال مستخفا بالصلاۃ۔ بے شک یۄس سٲنۍ شفاعت چھےٚ، سۄ میلہِ نہٕ تٔمِس زٕہٕنۍ یُس نمازِ زانہِ لوٚت۔ تٔمِس میلہِ نہٕ سٲنۍ شفاعت زٕہٕنۍ۔ یُس نمازِ لوژر دی، کم پایہِ نی نماز، تٔمِس واتہِ نہٕ سٲنۍ شفاعت۔ مےٚ کوٚر پٔتمٮ۪ن ییٖتہن ستن یا ٲٹھن جمعن منٛز عرض نمازِ ہٕنٛز اہمیت تہِ۔ تکبیرۃ الاحرامس پٮ۪ٹھ کوٚر مےٚ اکھ خطبہٕ اکھ، تہٕ بانگہِ پٮ۪ٹھ، بانگہِ تہٕ قامتس پٮ۪ٹھ اوس میون خطبہٕ، ییٚتٮ۪ن واریاہ دوس مےٚ ونان ٲسۍ، تُہۍ کٔرِو بیٚیہِ واپس رِپیٖٹ۔ ضروٗرت چھنہٕ تِم واپس رِپیٖٹ کرنٕچ کِہیٖنۍ۔ انشاءاللہ کُنہِ ساتہٕ آسہِ قٕسمتس الگ اکھ مجلس پرو، یتھ منٛز تِم، یِم مےٚ ستن یا ٲٹھن خطبن منٛز نمازِ ہٕنٛدِس بارس منٛز کینٛہہ نُکات پیش کٔرۍ، تِم ونو بیٚیہِ اکہِ اکہِ، مگر الگ مجلس منٛز، خطبس منٛز نہٕ کِہیٖنۍ۔ چونکہ مےٚ چھُ عادتھٕے روٗدمُت، خطبہٕ یہِ پران چھُس بہٕ، سُہ چھُنہٕ پتہٕ واپس رِپیٖٹ، چونکہ سُہ چھُ محفوٗظ گژھان سوشل میڈیا ذٔریعہٕ۔ وۄنۍ اگر کانٛہہ دوست بیٚیہِ یژھان آسہِ یِم نٮ۪مازِ ہٕنٛدِس بارس منٛز تِم پرٛٲنۍ خطبہٕ میٲنۍ بوزٕنۍ، یِم مےٚ پٔتمہِ لٹہِ پٮ۪ٹھ، پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ مُسلسل پٔرۍ، سُہ ہیٚکہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تِم خطبہٕ میٲنۍ مُلاحظہٕ کٔرِتھ۔ أزیُک خطبہٕ دِمو اختصاص نٮ۪مازِ ہٕنٛدِس أکِس چیٖزس پٮ۪ٹھ، یتھ ونان چھُ قنوت۔ مےٚ اوس سوٗنٛچمُت آز ونہٕ بہٕ رکوع، چوٗنٛکہِ نیتُک مسلہٕ تہِ مۄکلو، بانگ قامت تہِ ووٚن مےٚ، تکبیرۃ الاحرام تہِ کوٚر مےٚ پننہِ کم علمی لحاظ بیان۔ مےٚ دوٚپ آز ونو رکوعس مُتعلق، مےٚ دوٚپ رکوع برونٛہہ چھُ اکھ چیٖزا اکھ یُس مستحب چیٖز چھُ، مگر اہمیت چھس واریاہ زیادٕ، سُہ گوٚو قنوت۔ نٮ۪مازِ منٛز یہِ کینٛژھا چھُ، اتھ چھِ اہمیت، چاہے سُہ مستحب ٲسۍتن، چاہے سُہ وٲجب جُز ٲسۍتن، اتھ چھِ اہمیت۔ کُنہِ ساتہٕ چھِ أسۍ پننہِ زندگی منٛز مستحب چیٖزن چھِ أسۍ کم توجہی کران، دپان، "ہا، یہِ چھُ سنت، یہِ چھُ مستحب۔" پگاہ ییٚلہِ قیامت کہِ دۄہ واتو أسۍ، تتٮ۪ن پیٚیہِ اَسہِ اکہِ اکہِ عملہِ ہٕنٛز ضروٗرت، اکہِ اکہِ عملہِ ہٕنٛز۔ پتہٕ پچھتایہِ یہِ انسان، کاش مےٚ آسہٕ ہن پننہِ زندگی منٛز سٲری مستحبات انجام دِتمٕتۍ، مےٚ کیٛاہ گوٚو؟ کیٛازِ سۄ وتھ چھےٚ واریاہ زیٖٹھ، یوٚت اَسہِ گژھُن چھُ۔ سۄ وتھ چھےٚ واریاہ زیٖٹھ۔ تتہِ پیٚیہِ اکہِ اکہِ نیکی ہٕنٛز ضروٗرت۔ کُنہِ ساتہٕ چھِ أسۍ دپان، ہُہ چیٖز اگر کرو تہِ، یہِ گوٚو مکروہ، پرواے چھُنہٕ۔ مکروہ چھےٚ نہٕ سہل کتھ باسان۔ آ، مکروہس چھُنہٕ تتہِ عذاب کانٛہہ، مگر مکروہ چھُ اکھ نۄقصانا چٲنِس روحانیتس سۭتۍ واتان۔ امہِ سۭتۍ چھِ مکروہ سۭتۍ ثواب کم گژھان۔ کیٛازِ پرو أسۍ سۄ نٮ۪ماز یتھ ثواب کم آسن گٔمٕتۍ؟ کیٛازِ پرو سۄ نٮ۪ماز یتھ فقط تِمے وٲجبٕکۍ ثواب میلے، باقٕے یِم ایکسٹرا اتھ مستحبٕکۍ ثواب تِمن نِش گژھو محروم؟ کیٛازِ گژھو؟ کیٛاہ أسۍ یِمو بیٚیہِ واپس دُنیاہس، پتہٕ پروا بیٚیہِ یِم نٮ۪ماز، پتہٕ پالوا تِم مستحبات بیٚیہِ اکہِ لٹہِ؟ یہِ تہِ چھُ، یی چھُ۔ لہذا یہِ اکھ اکھ ژیوٗہ چھُ غنیمت۔ بہٕ ونہٕ قنوتس متعلق آز۔ قنوت تہِ چھُ اکھ مستحب جُز اکھ امیُک، مستحبٕے چھُ۔ اگر نہٕ قنوت انسان پرِ تہِ، نٮ۪ماز چھنہٕ بٲطل کینٛہہ، مگر یہِ کینٛژھا لبہِ ہا قنوت پرنہٕ سۭتۍ، دوٚیمہِ رکٲژ منٛز یُس قنوت پران چھِ أسۍ، تہِ لبہِ نہٕ بیٚیہِ کُنہِ چیٖزٕ سۭتۍ کِہیٖنۍ۔ پرٛٮ۪تھ چیٖزس چھِ پنٕنۍ پنٕنۍ اہمیت، پرٛٮ۪تھ چیٖزس چھِ پنٕنۍ پنٕنۍ اہمیت۔ قنوتُک مطلب کیٛاہ گوٚو؟ قاف نوٗن واو تے، قنوت۔ زٕ لفظ چھِ یِم عربیَس منٛز، اکھ گوٚو قاف نوٗن واو طۄے، قنوت، بیٛاکھ گوٚو قاف نوٗن واو تے، قنوت۔ یُس یہِ أسۍ پران چھِ نٮ۪مازِ منٛز، اتھ چھُ تے پٔتۍ کِنۍ، اتھ چھُنہٕ طۄے۔ ہُہ قنوت، قاف نوٗن واو طۄے۔ قنوت چھِ ونان ناوۄمید گژھنس۔ لا تقنطوا من رحمة الله، سُہ چھُ طۄیُک قنوت۔ یُس وۄنۍ یہِ قنوت چھُ نٮ۪مازِ دوران، امیُک اصلی معنی، روٗٹ وٲرڈ چھُ قنوتُک اصلی معنی، یُس لغوی معنی چھُ، قنوت گٔے اطاعت۔ قرآنِ مجیدس منٛز تہِ چھِ واریاہن جاین لفظِ قنوتُک ذکر آمُت۔ يا مريم اقنتي لربك واسجدي واركعي مع الراكعين، سورہ مریم۔ خداوند کریم فرماوان حضرت مریم علیہ السلامس، یا مریم اقنتی، قنوت کر، قنوت گوٚو اطاعت کر، اقنتی، قنوت کر، واركعي مع الراكعين، بیٚیہِ کر رکوع، رکوع کرن والٮ۪ن سۭتۍ۔ دوٚیِم جاے، ومن يقنت منكن لله ورسوله، غالباً چھِ 22مہِ سپارٕ شروع گژھان ومن يقنت سۭتۍ۔ ومن يقنت، یُس اطاعت کرِ، منكن، تۄہہِ منٛز۔ گوٚو اتٮ۪ن تہِ چھُ قنوت گوٚمُت اطاعت کِس معنیَس منٛز استعمال۔ قنوت یُس أسۍ نٮ۪مازِ منٛز پران چھِ۔ ترٛیٚیِم، قرآنِ مجیدس منٛز چھِ بیٛاکھ آیت، قوموا لله قانتين، یہِ تہِ چھُ قنوت منٛزے درٛامُت۔ خۄدایس برونٛہہ کنہِ گٔژھِو استادٕ قنوت پرن والٮ۪ن ہٕنٛدۍ پٲٹھۍ، یعنی اطاعت گزارن ہٕنٛدۍ پٲٹھۍ۔ قنوت گوٚو اطاعت، قنوت گٔے اطاعت۔ چونکہ یِم ژیٖرۍ آیہِ، تِہنٛدِ خٲطرٕ وَنہٕ بیٚیہِ تہِ بہٕ، مےٚ تھایو اکھ اکھ جمعہ أکِس أکِس جُزس خٲطرٕ مخصوٗص۔ نیتس خٲطرٕ اوس اکھ جمعہ، بانگ قامتہِ مُتعلق ووٚن مےٚ اکھ جمعہ، تکبیرۃ الاحرام۔ آز سوٗنٛچ مےٚ رکوع، مگر رکوع برونٛہہ چھُ اکھ مستحب عملہ، سُہ گوٚو قنوت۔ أزیُک جمعہ کرو تٔتھۍ اختصاص۔ بیٚکِس جایہِ قرآنِ مجیدس منٛز، إن المسلمين والمسلمات والمؤمنين والمؤمنات والقانتين والقانتات۔ قانتین، قانتات، یہِ تہِ گوٚو قنوت منٛزے۔ یعنی اطاعت گزار مرد، اطاعت گزار عورت۔ گوٚو قنوتُک روٗٹ، قنوتُک لغوی معنی چھُ اطاعت۔ اطاعت۔ تہٕ نٮ۪مازِ منٛز یُس قنوت پران چھُ، یہِ چھُ اطاعتٕچ اصلی شکل۔ یہِ چھُ مستحب، بہتر چھُنہٕ ترٛاوُن یہِ مستحب۔ ییٚلہِ ییٖژاہ فرصت چھِ آسان اِنسانَس نٮ۪مازِ ہٕنٛز، کُنہِ ساتہٕ چھُ یہِ قنوٗت بَنان حرام، سُہ وَنہٕ بہٕ اَمہِ پَتہٕ۔ کر چھُ نٮ۪مازِ ہُنٛد قنوٗت بَنان حرام اِنسان سٕنٛدِ خٲطرٕ، سُہ تہِ وَنہٕ بہٕ۔ تہٕ کر چھُ وٲجِب بَنان، سُہ تہِ وَنہٕ بہٕ۔ نٮ۪مازِ دوران یُس یہِ دُعا کران چھِ أسۍ قنوٗت دوٚیمہِ رکٲژ منٛز، پنٕنۍ تمام حاجت روا کرنُک چھُ یہِ بہتریٖن ذٔریعہٕ نٮ۪مازِ منٛز دُعا منٛگُن۔ تمام حاجت روا کرنہٕ۔ تہٕ مراجعینو چھُ اتھ زبردست سٹریس دیُتمُت، زبردست سٹریس اتھ قنوٗتس۔ سٲری مرجع چھِ ونان، یُس یہِ دوٚیمہِ رکٲژ ہُنٛد قنوٗت چھُ، یہِ چھُ مستحب۔ کانٛہہ ونہِ نہٕ یہِ چھُ وٲجِب۔ سٲری چھِ متفق اتھ پٮ۪ٹھ سوائے اکھ۔ پتھ کالہِ اوس سون مجتہد اکھ، حضرت آیت اللہ شیخ صدوق رحمت اللہ علیہ، تٔمۍ سٕنٛدِ روحس اکھ صلوات۔ شیخ صدوق، تٔمۍ سُنٛد مانُن اوس کہِ نٮ۪مازِ منٛز یُس دوٚیمِس رکٲژ منٛز أسۍ قنوٗت پران چھِ، یہِ چھُ وٲجِب۔ سُہ اوس اتھ وٲجبُک درجہٕ اتھ دِوان۔ تمہِ ورٲے یِم تہِ مجتہدیٖن یِمو اجتہاد کوٚرمُت چھُ ٹِل دِس ڈیٹ، وٕنکہِ کِس دمس تام، سٲری چھِ ونان قنوٗت ہسا چھُ مستحب، وٲجِب چھُنہٕ کینٛہہ۔ قنوٗتس چھِ تیٖژاہ اہمیت شرحس منٛز کہِ حضرت آیت اللہ مرعشی، تٔمِس اوس باضٲبطہٕ حضرت امام زمانن علیہ الصلوۃ والسلامن دیٖدار دِتھ اکھ قنوٗت کنس تل ووٚنمُت، کٔرمٕژ تعلیٖم امہِ قنوٗتٕچ۔ پتہٕ اوس آیت اللہ مرعشی باضٲبطہٕ سُے قنوٗت یُس امام زمانن تٔمِس ونیو، سُے اوس پران کتھ منٛز؟ نٮ۪مازِ منٛز، اتھ قنوٗتس منٛز۔ وۄنۍ اگر قنوٗت ترٛایہِ، نٮ۪مازِ پٮ۪ٹھ چھنہٕ فرق پٮ۪وان کٕہٕنۍ۔ یہِ چھِ اَسہِ سارنٕے پَے۔ قنوٗت پرِ، تیٚلہِ چھِ پٮ۪وان فرق۔ فرق کیٛاہ چھِ پٮ۪وان؟ نٮ۪مازِ ہٕنٛدۍ ثواب چھُ دۄگنہٕ نہٕ کینٛہہ، ژۄگنہٕ نہٕ کینٛہہ، 10 گنہٕ ہُران۔ یہِ چھُ قنوٗتس اہمیت۔ اگر ترٛووُن، نٮ۪مازِ چھنہٕ فرق پٮ۪وان کانٛہہ، نٮ۪ماز چھِ توتہِ قبوٗل۔ وۄنۍ اگر قنوٗت پوٚرُن، اَمے نٮ۪مازِ ہٕنٛدۍ ثواب چھِ 10 گنہٕ ہُران۔ تہٕ کینٛہہ نٮ۪ماز چھِ تِم تہِ، کینٛہہ نٮ۪ماز چھِ تِم تہِ، یِمن منٛز نہٕ قنوٗتُک حُکم چھُ آمُت دِنہٕ کِہیٖنۍ۔ کینٛہہ نٮ۪ماز چھِ تِم تہِ، یِمن منٛز نہٕ قنوٗتُک حُکم چھُ آمُت دِنہٕ کِہیٖنۍ۔ سُہ گٔے مثال، نٮ۪مازِ شفع، یتھ أسۍ ونان چھِ شفع۔ شفع چھُنہٕ صحیح لفظ، نٮ۪مازِ شفع۔ کینٛہہ الفاظ چھِ تِم، یِمن پروننسیشن چھِ برونٛٹھٕے غلط آمٕژ کرنہٕ، وۄنۍ چھِ أسۍ تہِ پتہٕ مجبوٗر، أسۍ تہِ چھِ ونان شفع۔ یِتھ پٲٹھۍ فقہ، فقہ، اصلی چھُ فقہ، فقہ چھُنہٕ کِہیٖنۍ۔ یہِ سٲنِس فقس منٛز، فقہ گوٚو نا یِہوٚے فقہ یتھ ونان چھِ أسۍ۔ چوٗنٛکہِ وۄنۍ چھِ لُکھ سمجھان اتھ فقہٕے، أسۍ چھِ ونان پتہٕ فقہ۔ یِتھ پٲٹھۍ ونان چھِ أسۍ، بیٛاکھ لفظا چھُ، أسۍ کران چھِ استعمال معموٗلن، سۄ گٔے نٮ۪مازِ وِتر، نٮ۪مازِ وتر۔ وۄنۍ چھُ سمجھاونہٕ خٲطرٕ بہٕ تہِ ونان کُنہِ دۄہ سٹیج پٮ۪ٹھ یا ممبر پٮ۪ٹھ وِترٕے، کیٛازِ لُکھ وتر اگر بہٕ دَپہٕ، یہِ چھِ نٔوٕے نٮ۪ماز کۄس تام۔ یِتھَے پٲٹھۍ چھِ شفع، شف گوٚو جورٕ، جورٕ، اَمے منٛز شفاعت درٛامُت۔ وتر گوٚو اَکُے، والشفع والوتر واللیل اذا یسر۔ شف گوٚو جورٕ، وتر گوٚو اکھ، سنگل۔ یِتھَے پٲٹھۍ چھِ وَنان کُفو، کُفو، کُفو۔ مثال، ہۄ خاتوٗن چھَنہٕ ییٚمِس مردس کُفو کینٛہہ۔ کُفو، کُفو چھُ غلط لفظ، کُف، کُف۔ یا کینٛہہ نفر چھِ آسان مےٚ وَنان، پَتہٕ اوس پھلٲنۍ نفر اوس تاریٖخَس منٛز، تٔمِس اوس ناو عمرو۔ عمرو چھُنہٕ کانٛہہ لفظٕے عربَس منٛز، عربیَس منٛز کٕہٕنۍ لفظ چھُنہٕ، عمرو چھُنہٕ کانٛہہ لفظ۔ امر، عین میٖم رے واو، یَتھ عین میٖم رے واو آسہِ، تَتھ چھُ یِوان امر پَرنہٕ۔ یَتھ عین میٖم رے ژھوٚرُے آسہِ، عین میٖم، تَتھ چھُ یِوان عمر پَرنہٕ۔ چھا ٹھیٖک؟ امرس تہٕ عمرس چھِ یِہوٚے فرق واوٕچ۔ واو سۭتۍ چھُ بدلاو ہورٕ زبر زیر۔ قنوٗت کر گژھِ وٲجِب؟ اگر یہِ مُستحب چھُ، أسۍ چھِ سٲری قنوٗت مُستحبٕے پران، وٲجِب تہِ ہیٚکیٛاہ یہِ گٔژھِتھ زانٛہہ؟ تۄہہِ کیٛاہ باسان، ہیٚکیٛاہ گٔژھِتھ وٲجِب؟ آ، أکِس صوٗرتس منٛز ہیٚکہِ قنوٗت وٲجِب گٔژھِتھ۔ ؤنِو کر؟ ییٚمہِ وِزِ اِنسان نظر کرِ، نیاز تھایہِ کہِ مےٚ گٔژھ پھلٲنۍ حاجت گژھُن روا، بہٕ پرٕ ہا آز نٮ۪مازِ منٛز قنوٗتس منٛز پھلٲنۍ دُعا۔ قنوٗت کیٛاہ سپدیو أمِس؟ مُستحب عمل ہیٚکہِ وٲجِب گٔژھِتھ ییٚلہِ أسۍ نیاز تھاوو۔ یِہوٚے مسئلہٕ وَنے مےٚ پٔتمہِ لٹہِ عیٖدِ قۄربانس مُتعلق، اَڑٮ۪ن توٚر نہٕ پوٗرٕ پٲٹھۍ یہِ فِکرِ، تِم ٲسۍ دَپان، ہاے ہے، یہِ کیٛاہ مسئلہٕ ووٚن أمۍ؟ یہِ کیٛاہ مسئلہٕ ووٚن أمۍ؟ عیٖدِ قۄربانس مُتعلق ووٚن مےٚ پٔتمہِ لٹہِ یِہوٚے مسئلہٕ کہِ اگر کانٛہہ کَٹھ ماران چھُ، پٔرِو اکھ صلوات ہا۔ اگر کانٛہہ کٹھ ماران چھُ عیٖدِ قۄربان خٲطرٕ، کٹھ چھُ مستحب عمل، مستحب موقدہ۔ مگر اگر کٲنٛسہِ نیاز تھوٚو، مےٚ گژھِ بچہِ پاس نیرُن، مےٚ گژھِ فلٲنۍ کٲم نیرُن، بہٕ کرٕ یۄہس عیٖدِ قۄربانس پٮ۪ٹھ کٹھ نیاز، أمۍ سٕنٛدِ خٲطرٕ بنیو یہِ مستحب عمل کیٛاہ؟ وٲجِب۔ یِتھے پٲٹھۍ چھُ قنوٗت بنان کُنہِ ساتہٕ انسانس پٮ۪ٹھ وٲجِب، ییٚلہِ یہِ نیت کرِ۔ عام طور چھِنہٕ أسۍ یُتھ نیاز تھاوان، اَسہِ منٛز چھُنہٕ یہِ رٲیِج کینٛہہ، مگر یہِ وَنُن چھُ ضروٗری یہِ مسلہٕ۔ یہِ ہیٚکہِ نتہٕ، وۄنۍ اگر نیاز تھووُن، قنوٗت پرنُک نیاز تھووُن، پتہٕ پوٚرنُے نہٕ نٮ۪مازِ منٛز قنوٗت، نٮ۪ماز چھنہٕ توتہِ بٲطِل گژھان کِہیٖنۍ۔ نٮ۪ماز چھنہٕ توتہِ بٲطِل گژھان کِہیٖنۍ، مگر قنوٗتُک، اَمہِ نیازُک کفارٕ چھُس پتہٕ دیُن۔ چونکہ نیاز اوسُن تھوومُت، نیاز کوٚرُن نہٕ برپا کِہیٖنۍ، نیاز کوٚرُن نہٕ برپا کِہیٖنۍ۔ قنوٗت ہیٚکہِ کُنہِ ساتہٕ حرام تہِ بٔنِتھ۔ یُس أسۍ نٮ۪مازِ منٛز قنوٗت پران چھِ، یہِ قنوٗت ہیٚکہِ کُنہِ ساتہٕ حرام تہِ بٔنِتھ۔ کر ہیٚکہِ یہِ حرام بٔنِتھ؟ ییٚمہِ وِزِ نٮ۪مازِ ہُنٛد وقت واریاہ تنگ آسہِ۔ نٮ۪مازِ ہُنٛد وقت آسہِ واریاہ تنگ، مےٚ تُل توتہِ قنوٗت، پوٚرُم لا الہ الا اللہ الحلیم الکریم، زیٹھرووُم یہِ، یہِ بنیو وۄنۍ حرام یہِ چیٖز۔ مےٚ اوس ژھوٚٹ کرُن، بہٕ ہٮ۪کہٕ ہا معموٗلی پٲٹھۍ سبحان اللہ ؤنِتھ یا ژھوٚرُے استغفر اللہ ؤنِتھ، قنوٗت آیو برابر۔ مگر مےٚ کوٚر نہٕ تہِ کینٛہہ، مےٚ زیٹھروو قنوٗتٕے، ہورٕ مۄکلیو نٮ۪مازِ ہُنٛد ٹایم۔ صُبحٲے، صُبحُک ٹایم چھُ زیادٕ سیٖریَس مسلہٕ اکھ، نتہٕ چھِنہٕ اَسہِ باقٕے نٮ۪ماز سہل سہل قضا گژھان، اَسہِ شِیَن چھَنہٕ سہل سہل قضا گژھان کینٛہہ۔ أسۍ چھِ کُنہِ ساتہٕ وَنان تہِ، ہے، نٮ۪ماز شام ووت، ؤتھِو لگٲیِو أتی نٮ۪ماز، پرٛارُن۔ یوٗت چھُنہٕ، نے بانٛگ پٔر، یَپٲرۍ لٲگِو تُہۍ نٮ۪ماز، 10 مِنَٹ، 12 مِنَٹ، 15 مِنَٹ، وُنہِ چھُ اَولہِ وقتٕے، وُنہِ چھُ اَولہِ وقت۔ یی چھِ أسۍ ماہِ رمضانَس منٛز تہِ کران۔ مےٚ ووٚن کہِ کینٛہہ نٮ۪ماز چھِ تِم، یِمن منٛز نہٕ قنوٗت چھُ آمُت وننَے، سُہ گوٚو شفع، نٮ۪مازِ شفع۔ نٮ۪مازِ شفعس منٛز کیٛازِ چھُنہٕ قنوٗت؟ یہِ چھُ اکھ مسلہٕ، اکھ سوال اکھ۔ حضرت آیت اللہ سیستانی مدظلہ العالیس ییٚلہِ پرٛژھنہٕ آو کہِ نٮ۪مازِ منٛز کیٛازِ چھُنہٕ اتھ شفع نٮ۪مازِ منٛز، یُس نٮ۪مازِ شب چھِ پران، تتھ منٛز چھِ نٮ۪مازِ شفع، اتھ کیٛازِ چھُنہٕ قنوٗت؟ یِم چھِ اورٕ جواب دِوان، اتھ ہسا چھُ اصلی قنوٗت، مگر یہِ قنوٗت چھُ خۄدایَن ایڈجسٹ کوٚرمُت نٮ۪مازِ وترس منٛز۔ أکِس رکعت نٮ۪مازِ چھُ نتہٕ قنوٗت آسان، اَکٕے رکعت نٮ۪ماز چھِ، اتھ چھُ نتہٕ قنوٗتٕے۔ یُس نٮ۪مازِ وتر چھَنہ وۄنۍ، یہِ چھُ خۄداوندِ کریٖمن نٮ۪مازِ شفعُک قنوٗت ایڈجسٹ کوٚرمُت نٮ۪مازِ وترس منٛز۔ تہٕ خۄداوندِ کریٖمن چھُ پرٛٮ۪تھ نٮ۪مازِ ہٕنٛدِس دٔہمِس رکعتس منٛز قنوٗت ترٛوومُت۔ قنوٗت۔ یہِ چھُ اکھ ریلیکزیشن أمِس بندس کہِ نٮ۪مازِ دوران تہِ اگر کانٛہہ حاجتھا چھِ، وَلہٕ منٛگ۔ کیازِ کہِ دپان چھِنہ عام طور عبادتس دوران یُس دعا گژھِ، سُہ چھُ حتماً قبوٗل۔ مجلس چھُ مولوی یا عالم صٲب کانٛہہ پران، مجلس دوران چھُ پتہٕ درد پران، دردس منٛز ییٚلہِ دعا کرو، اتھ چھُ زیادٕ اہمیت، واریاہ زیادٕ۔ درد پران پران، اکھ گوٚو مجلس مۄکلٲوِتھ، سُہ گوٚو اکھ مسلہٕ۔ بیٛاکھ گوٚو نہ، درد پران پران ییٚلہِ دعا یی منٛگنہٕ، اتھ چھُ اہمیت واریاہ زیادٕ۔ عبادتس دوران مونٛگ أمۍ دعا، عبادتس دوران، مجلس درد چھُ عبادت چلان یا مرثی چھِ چلان، یہِ چھِ عبادتٕے، عبادتس دوران کوٚر أمۍ دعا، اتھ چھِ اہمیت واریاہ زیادٕ۔ یِتھے پٲٹھۍ چھُ نٮ۪مازِ دوران پنُن حاجت منٛگُن۔ نٮ۪مازِ دوران، یہِ چھُ خۄدایَن دِژمٕژ پٮ۪ٹھ کنہِ انسانس ریلیکزیشن۔ صرف چھےٚ پتہٕ کینٛہہ مستحب نٮ۪ماز تِم، تتٮ۪ن چھُ خۄداوندِ کریٖمن روٗل پھُٹروومُت۔ تتٮ۪ن چھُنہٕ دوٚیمہِ رکعتس منٛز قنوٗت تھوٚومُت کینٛہہ۔ نٮ۪مازِ عیٖد، نٮ۪مازِ عیٖد، اتھ منٛز چھِ گۄڈٕنِچ رکعتس منٛزٕے بٔرمٕتۍ پانٛژھ قنوٗت، دوٚیمہِ رکعتس منٛز ژور۔ نٮ۪مازِ استسقا، طلبِ باران، ییٚلہِ نہٕ روٗد پٮ۪وٲنی آسہِ، یا کیٛاہ چھِ وَنان، یہِ آسہِ موسم آسہِ شیٖن پٮ۪نُک تہٕ پَتہٕ آسہِ نہٕ خۄداے ناراض گوٚمُت سٲنۍ گۄناہ وٕچھِتھ، پَتہٕ آسہِ نہٕ شیٖن ترٛاوان۔ یہِ چھُ سیٖریَس مسلہٕ اَکھ۔ اَسہِ چھُ باسان وَلہٕ تاپھ کوٚرُن، یہِ چھُنہٕ تاپھ، یہِ چھُ زَہر۔ موسم چھُ اصلی شیٖنُک۔ پَتہٕ کَرِ اِنسان ییٚتٮ۪ن رحمتہِ طلبِ بارانٕچ دُعا کَرِ۔ اَتٮ۪ن تہِ چھُ نٮ۪مازِ عیٖد ہِنٛدِ پٲٹھۍ گۄڈٕنِچ رکٲژ منٛز پانٛژھ قنوٗت تہٕ دوٚیمہِ رکٲژ منٛز ژور۔ نٮ۪مازِ آیات۔ چونکہ اسہِ منٛز چھُ معموٗلاً زٕے طریٖقہٕ نٮ۪مازِ آیاتٕکۍ، حالانکہ مراجعو چھُ 10 طریٖقہٕ لیکھمٕتۍ نٮ۪مازِ آیاتٕکۍ۔ 10 طریٖقہٕ۔ أسۍ چھِ زٕ طریٖقہٕ پران، اکھ گوٚو أکسٕے سوٗرِ کرٕنۍ کٔژ حصہٕ؟ پانٛژھ حصہٕ۔ تتھ طریٖقس منٛز تہِ چھُ قنوٗت کر؟ دوٚیمہِ رکٲژ منٛز۔ مگر یہِ تہِ چھُ لیکھِتھ، اگر انسان چھُنہ کوٚرُن اکھ حصہٕ پوٚرُن، کوٚرُن رکوع، ییٚلہِ دوٚیمِس رکوعس وسُن چھُس، یہِ ہیٚکہِ تَتٮ۪ن قنوٗت پٔرِتھ۔ ژوٗرمِس رکوعس وسُن چھُس، قنوٗت ہیٚکہِ پٔرِتھ۔ تۄہہِ توٚروٕ فِکرِ؟ یہِ چھُ نٮ۪مازِ آیتُک بیٛاکھ طریٖقہ اکھ۔ گۄڈٕنیتھ چھُ خۄداوندِ کریٖمن قنوٗت ڈولمُت۔ تہٕ یِتھَے پٲٹھۍ نٮ۪مازِ وتر، یِمن ژۄن نٮ۪مازن منٛز چھُ خۄداوندِ کریٖمن قنوٗت ڈولمُت۔ نتہٕ چھِ پرٛٮ۪تھ کانٛہہ نٮ۪مازا یۄس تہِ چھِ، مُستحبو پٮ۪ٹھ وٲجِب نٮ۪مازن تام، یِمن منٛز چھُ خۄداوندِ کریٖمن ایڈجسٹ کوٚرمُت قنوٗت کتھ منٛز؟ دوٚیمہِ رکعتس منٛز۔ دوٚیمہِ رکعتس منٛز۔ اچھا، وۄنۍ چھُ اکھ مسلہٕ اکھ، یُس بہٕ قنوٗت کِس بارس منٛز تہِ ونہٕ۔ پٔتمہِ لٹہِ اگر تۄہہِ یاد آسہِ، مےٚ ووٚن شاید تکبیرات افتتاحیہ۔ تکبیرات افتتاحیہ کیٛاہ گوٚو؟ تکبیرۃ الاحرام برونٛہہ کٔژ تکبیٖر؟ شےٚ تکبیٖر۔ تہٕ تکبیرۃ الاحرام بنٮ۪س پتہٕ لاسٹ تکبیٖر۔ تَتٮ۪ن تہِ ووٚن مےٚ اَتھٕ تُلنُک، اَتھٕ تُلُن چھُ یہِ سوال گٔیو تَمہِ دۄہ ییٚتٮ۪ن اَتھٕ تُلنُک۔ قنوٗتس دوران تہِ وَنہٕ بہٕ اَتھٕ تُلنُک مسلہٕ۔ کیٛاہ قنوٗتس دوران چھا اَتھٕ تُلُن ضروٗری؟ یِتھَے پٲٹھۍ زَن کوٚر مےٚ قنوٗت۔ آز کل زمانس منٛز چھِ کٲگۍ تہِ واریاہ۔ کِتاب زٕ پَرٮ۪کھ بَنے کٲگۍ، ہا، یہِ چھُنہٕ ضروٗری، ہُتہِ چھُنہٕ ضروٗری، یہِ تہِ چھُنہٕ ضروٗری۔ یہِ چھِنہ أسۍ کُنہِ ساتہٕ کران تہِ یہِ، پَنُن پان نامنیٹ گژھنہٕ خٲطرٕ۔ کیٛاہ قنوٗتس منٛز چھا اَتھٕ ضروٗری تُلُن؟ زیادٕ تر علماء چھِ لیکھان کہِ قنوٗتس منٛز چھُنہٕ اَتھٕ تُلُن ضروٗری کِہیٖنۍ۔ زیادٕ تر علماء چھِ یہِ لیکھان، مگر حضرت آیت اللہ خمینی، حضرت آیت اللہ گُلپیگانی، تِم ٲسۍ دَپان، اگر نہٕ اَتھٕ تُلو، اِشکال چھُ اَتھ قنوٗتس، قنوٗت ووٚتھ نہٕ نکھٕ، نٮ۪ماز چھَنہٕ بٲطِل کِہیٖنۍ، نٮ۪مازِ چھُنہٕ کانٛہہ تہِ اِشکال، البتہٕ قنوٗت ووٚتھ نہٕ نکھٕ کِہیٖنۍ۔ تہٕ احتیاطِ وٲجِب کِس، آیت اللہ سیستانی سٕنٛدِ فتویٰ مُطٲبِق چھُ احتیاطِ وٲجِب کِس بِناہس پٮ۪ٹھ اگر نہٕ کانٛہہ اَتھٕ تھوٚد تُلہِ کِہیٖنۍ، تٔمۍ سُنٛد قنوٗت یی نہٕ مُجراہس، قنوٗتٕکۍ ثواب میلن نہٕ تٔمِس کینٛہہ، نٮ۪ماز چھَنہٕ بٲطِل کِہیٖنۍ۔ تہٕ ییٚلہِ وۄنۍ نٮ۪ماز پوٚر نہٕ، قنوٗتُک ثوابٕے میلے نہٕ، گوٚو نٮ۪مازِ چھۄنیو اکھ ثواب، اَتھ گوٚو کم۔ یعنی یوٗت تیوٗت پزِ مومنس مستحباتن پٮ۪ٹھ عمل کرُن۔ أسۍ چھِ ونان، استغفر اللہ چھُنہٕ وٲجِب، آ، چھُنہٕ کِہیٖنۍ، وۄنۍ ترٛاوکھ کیٛازِ؟ قامت چھنہٕ وٲجِب، چھنہٕ کِہیٖنۍ، ترٛاوٕنۍ کیٛازِ چھِ؟ تسبیح زہرا چھنہٕ وٲجِب۔ ییٚلہِ أسۍ یی کرو، تیٚلہِ چھُ اَسہِ سورُے اَتھ منٛز یَلہٕ ترٛاوُن۔ یِمن مستحباتن چھِ پنٕنۍ اہمیت اکھ۔ یہِ تہِ چھُ فقہس منٛز کہِ اگر مےٚ کانٛہہ مستحب ترٛوو، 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 چھُنہٕ بہٕ پرٲنی، اگر مےٚ امیُک خطرٕ آسہِ کہِ اگر بہٕ یہِ ترٛاوٕ تہٕ ترٛاوٕ وۄنۍ، پتہٕ گژھِ لُکن یہِ مستحب ٲخٕر کار مٔشتٕے۔ اتھ مستحبس پٮ۪ٹھ عمل کرٕنۍ چھےٚ وٲجِب۔ تۄہہِ توٚروٕ فِکرِ؟ اتھ مستحبس پٮ۪ٹھ عمل کرٕنۍ چھےٚ وٲجِب۔ آ، آیت اللہ سیستانی چھِ دپان، نہ، بہتر چھُ اتھٕ قنوٗتس منٛز تھوٚد تُلُن۔ مگر سیستانی صٲب چھِ أکِس جایہِ اجازت دِوان، أکِس جایہِ چھِ تِم اجازت دِوان اتھٕ بۄن ترٛاوٕنۍ قنوٗت پرنس، تَمہِ وِزِ ییٚمہِ وِزِ زن حجس گژھِ۔ تتہِ چھِ اَسہِ واریاہ، چوٗنٛکہِ تتہِ چھِنہٕ سٲنۍ، اَسہِ چھُ پٮ۪وان باقین فقہن پتہٕ نٮ۪ماز پرٕنۍ، باقین مُسلمانن پتہٕ کنۍ۔ تتٮ۪ن چھِ کینٛہہ چیٖز بدلان۔ حجس دوران یا بیٚکہِ سٕنٛزِ مسجد اگر اژو أسۍ، تتٮ۪ن آسہِ میانہِ قنوٗت پرنہٕ سۭتۍ عجیٖب باسان چھُ کہِ بہٕ چھُس وۄنۍ صفس منٛز روٗزِتھ، بہٕ آسہٕ باسان عجیٖبٕے استاد کُنُے تہٕ باقٕے۔ مُمکِن چھُ میٲنِس جانس پٮ۪ٹھ چھُ خطرٕ، میٲنِس عزتس پٮ۪ٹھ چھُ خطرٕ، یہِ ہیٚکہِ نرِ بۄن ترٲوِتھ یہِ قنوٗت پٔرِتھ، أمِس میلن نہٕ اتہِ نسن قنوٗتٕکۍ، نتہٕ میلن نہٕ کینٛہہ۔ شکلہِ قنوٗتٕکۍ 10 شکلہٕ ونہٕ بہٕ، 10 مستحبات ونہٕ بہٕ۔ قنوٗتس منٛز کم چھِ 10 مستحبات منٛز بٔرِتھ؟ اکھ چھُ یہِ، قنوٗت چھُ بذاتِ خۄد پانے کیٛاہ؟ مستحب۔ اتھ منٛز چھِ 10 مستحب۔ قنوٗت چھُ پٲنۍ پانے مستحب۔ أسۍ چھِنہ ونان، مجتہدن کیازِ لگان 30-30 ؤری مجتہد بننس؟ تِم گٔے سٲنۍ پٲٹھۍ ژور کِتاب پرییو، بنییو عٲلِم۔ أسۍ چھِ بنان۔ ژور کِتاب پرییو، بہٕ چھُس وۄنۍ کران تقریر۔ مجتہدن کیازِ لگان یوٗت ٹایم؟ تِم چھِ یِم مسٲیِل سران۔ پٔتۍ کِنۍ قرآن تہٕ حدیث وٕچھان، پتہٕ چھِ دِوان گیٚنۍ کٔڑۍ کٔڑۍ، گیٚنۍ کٔڑۍ کٔڑۍ، گیٚنۍ کٔڑۍ کٔڑۍ۔ قنوٗت چھُ بذاتِ خۄد مستحب، مگر اتھ مستحب عملس منٛز چھِ 10 مستحبات منٛز بٔرِتھ، ییٚمہِ سۭتۍ قنوٗتٕکۍ ثواب چھِ ہُران، کم چھِنہٕ گژھان۔ گۄڈٕنیُک چیٖز، قنوٗتہٕ برونٛہہ تکبیٖر۔ قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد۔ بہٕ ہٮ۪کہٕ نہٕ تکبیٖر ورٲے تہِ قنوٗت پٔرِتھ، مگر نہ، بہتر چھُ تکبیٖر۔ قنوٗتس چھُ ہُران اَمہِ سۭتۍ، اللہ اکبر تہٕ پتہٕ قنوٗت، یہِ أسۍ کران چھِ معموٗلن سۭتۍ۔ دوٚیِم، یُس قنوٗتُک مستحب چھُ، تکبیٖر وِزِ اَتھٕ تھوٚد، نتہٕ ہٮ۪کو تکبیٖر یِتھ پٲٹھۍ تہِ کٔرِتھ، یہِ مےٚ پٔتمہِ لٹہِ پٔتمِس جُمعس منٛز ووٚن اَکہِ دۄہ۔ تکبیٖرُک ییٚلہِ بحث مےٚ تُجیو۔ ترٛیٚیِم، تکبیٖرٕ پتہٕ ییٚلہِ کوٚر نا اللہ اکبر، أسۍ ہٮ۪کو أتی تہِ دُعا شکل بنٲوِتھ۔ اللہ اکبر أتی۔ نہ، تکبیٖر پٔرِتھ اتھٕ واپس ترٛاوٕنۍ، پتہٕ تُلٕنۍ تھوٚد۔ یہِ چھُ مستحبات قنوٗتن ہُنٛد۔ اَمہِ سۭتۍ چھُ قنوٗتس ثواب ہُران۔ ہُہ تہِ ہٮ۪کو مگر کٔرِتھ۔ ژوٗرِم چیٖز، پنٕنۍ اتھٕ قنوٗتس دوران دہانس سیٚدِ سیوٚد واتناوٕنۍ۔ یہِ چھُ مستحب۔ آ، ہے، وۄنۍ اگر کٲنٛسہِ یہِ شِکمس نِش تھٲے اتھٕ زٕ، أمۍ سُنٛد قنوٗت آو نا؟ قنوٗت آو، أمۍ تُلۍ اتھٕ زٕ۔ وۄنۍ اگر کانٛہہ سیٖنس پٮ۪ٹھ تھایہِ، بسم اللہ۔ وۄنۍ اگر کانٛہہ گردن نِش تھایہِ، بسم اللہ۔ مگر ساروی کھۄتہٕ مستحب تریٖن چیٖز یُس قنوٗتس منٛز قنوٗتٕکۍ ثواب چھُ دوبالا کران تہٕ پوٗرٕ واتناوان، سُہ گوٚو دہانس برونٛہہ کنہِ قنوٗت۔ دہانس برونٛہہ کنہِ۔ چھا صحیح کتھ؟ پوٗنٛژِم مستحب عمل یۄس قنوٗتس منٛز ضروٗری چھےٚ، ضروٗری ونہٕ بہٕ اتھ مُتعلق کہِ مستحب چھےٚ، سُہ گوٚو اتھٕ پھٔہلٲوِتھ پیالہٕ نہٕ بناوُن اتھن۔ یہِ چھُ قنوٗتس منٛز مکروہ۔ اتھٕ پھٔہلٲوِتھ۔ عام طور چھُ ییٚلہِ ختمات أسۍ پران چھِ، ختمِ سورہ انعام خاص کر یا باقٕے ختمات، تَمہِ تہِ چھِ یِم سٲنۍ اَمِکۍ مٲہِر چھِ آسان، ختمن ہٕنٛدۍ مٲہِر چھُ الگ اکھ چیٖزا اکھ، ختمن ہُنٛد مٲہِر۔ ضروٗری چھُنہٕ کانٛہہ آسہِ عٲلِم تہِ، أمِس آسہِ ختمن ہُنٛد تہِ پاے۔ اتھ چھُ پنُن ڈپارٹمنٹا الگ، پنُن ڈپارٹمنٹا الگ۔ یِم تہِ چھِ ونان ختمِ انعامس دوران گژھن اتھٕ آسٕنۍ یلہٕ۔ یِم تہِ چھِ اَمِکۍ قٲیِل کہِ ختمِ انعامس دوران گژھن اتھٕ آسٕنۍ یلہٕ۔ لہذا پوٗنٛژِم مستحب قنوٗت خٲطرٕ چھُ کہِ اتھٕ گژھن یلہٕ آسٕنۍ۔ شیٚیِم کہِ ہتھیلین ہُنٛد رُخ گژھِ آسمانس کُن۔ وۄنۍ کتھ یِتھ پٲٹھۍ تہِ نہ، آسمانس کُن گژھِ آسُن۔ سٔتِم، ہتھیلین ہُنٛد رُخ گژھِ آسمانس کُن آسُن تہٕ یِمن ہُنٛد گژھِ آسُن زٔمیٖنس۔ یہِ گژھِ زٔمیٖن وٕچھُن، یہِ گژھِ آسمان وٕچھُن۔ بیٛاکھ مستحبہ، اتھن ہٕنٛزٕ اونٛگجہِ گژھن آسٕنۍ پانہٕ ؤنۍ مِلٲوِتھ۔ یِتھ پٲٹھۍ تہِ یی پرنہٕ قنوٗت، واریاہ چھِنہ یِتھ پٲٹھۍ تہِ کران۔ ہاں، مگر اتھ چھِ زیادٕ بہتر شکل قنوٗتٕچ کہِ اونٛگجہِ گژھن، ژور اونٛگجہِ گژھن پانہٕ ؤنۍ، یِم ٲٹھ اونٛگجہِ آسنہِ مِلٲوِتھ نٮ۪ٹھو ورٲے۔ بہتر چھُ قنوٗت وِزِ کوکُن وٕچھِ موہنیوٗ؟ یہِ تہِ چھُ اکھ سوال اکھ۔ قنوٗت وِزِ چھا أچھ بنٛد کرنہِ؟ قنوٗت وِزِ چھا قبلس کُن وٕچھُن؟ قنوٗتس وِزِ چھا سجدٕ گاہس کُن وٕچھُن؟ یِم سٲری چیٖز ہٮ۪کو کٔرِتھ۔ ہیوٚر کُن تہِ ہٮ۪کو وٕچھِتھ قنوٗتس دوران، بۄن کُن تہِ، دٔچھُن کھووُر چھُنہٕ اجازت۔ آ، ساروی کھۄتہٕ بہتریٖن چیٖز چھُ ییٚلہِ قنوٗتس دوران اتھنٕے کُن وٕچھ۔ یہِ چھُ ساروی کھۄتہٕ بہتریٖن عمل۔ قنوٗت چھا وۄنۍ نٮ۪مازن دوران اَسہِ لۄتہِ لۄتہِ پرُن کِنہٕ بڑِ بڑِ پرُن؟ یہِ چھُ اکھ مسلہٕ اکھ۔ یہِ چھُ اکھ مسلہٕ اکھ۔ پرٛٮ۪تھ نٮ۪ماز، چاہے سۄ بالجہر نٮ۪ماز چھِ، چاہے وارٕ وارٕ نٮ۪ماز چھِ، پرٛٮ۪تھ نٮ۪مازِ منٛز چھُ بہتر بڑے پرُن۔ یہِ چھُ آداب اَمیُک۔ وۄنۍ اگر لۄتہِ تہِ پرِ، قنوٗتس چھُنہٕ ثواب کم گژھان کینٛہہ، البتہ نٮ۪ماز تہِ چھنہٕ بٲطِل گژھان کینٛہہ، قنوٗت تہِ چھُ برابر یِوان۔ وۄنۍ بہتر چھُ قنوٗت بڑے پرُن۔ وۄنۍ یِم پٔتۍ کِنۍ ماموٗم چھِ، پٔتۍ کِنۍ ماموٗم چھِ، یِم کیٛاہ کرن قنوٗت وِزِ؟ یِم پرنہٕ کِنہٕ یِم کرن سورہ حمدٕکۍ پٲٹھۍ ژھۄپہٕ؟ نہ، یِمن چھُ پرُن، مگر تِتھ پٲٹھۍ پرُن کہِ امامس تام گژھن سۄ آواز واتٕنۍ۔ وۄنۍ اگر پوٚرُکھ تہٕ امامس تام وٲژ تہِ آواز، یِہنٛدِ قنوٗتٕکۍ ثواب چھُ کم گژھان، بٲطِل چھُنہٕ گژھان کینٛہہ۔ بیٚیہِ بیٛاکھ مستحبہ اکھ یُس قنوٗتس دوران ضروٗری چھُ، سُہ چھُ قنوٗت طویٖل کرُن، زیوٗٹھٕے پہمتھ۔ ییٚلہِ فرصت ہا چھے، زیوٗٹھٕے 1 منٹ زیٹھراوتن تہِ۔ کیازِ حدیث چھُ اَسہِ نِش فرماوان رسول اعظم، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ رسول نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، افضل الصلوات ما طال قنوتها، بہترین نماز چھےٚ سۄ ییٚمیُک قنوت زیوٗٹھ گژھِ۔ یا دوٚیِم حدیث، یِہوٚے رسالت مآب صلوات اکھ کروس ہدیہ بیٚیہِ۔ رسول مکرم چھُ فرماوان، اطولکم قنوتا فی الدار الدنیا، یا دُنیہکِس یتھ گرس منٛز ٲسِو قنوت کر زیٹھراوان۔ اطولکم قنوتا فی الدار الدنیا، اطولکم قنوتا فی الدار الدنیا۔ یتھ دُنیاہس منٛز ٲسِو قنوٗت زیٹھراوان۔ کیٛازِ؟ امہِ سۭتۍ کیٛاہ فٲیدٕ میلیو؟ رسول کریم فرماوان، "أطولكم راحة يوم القيامة في الموقف"۔ یہِ قنوٗت بنیو پگاہ راحت تمہِ وِزِ، ییٚمہِ وِزِ حساب کتاب لگہِ قیامت کہِ دۄہ، تٔمِس دِیو یہِ راحت، تٔمِس دِیو آرام، اضطراب گژھیو نہٕ تمہِ دۄہ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ نٮ۪مازِ منٛز چھِنہ کُنہِ ساتہٕ زیٖٹھ سوٗرٕ پران، نٮ۪ماز جماعتہٕ ورٲے، جماعتس چھِ پنُن، یوٗتاہ یہِ ژھوٚٹ یی کرنہٕ، تیوٗت چھُ بہتر۔ جماعت چھنہٕ زیٹھراوٕنۍ پٮ۪وان زیادٕ۔ وۄنۍ چھُ انسان کُنُے زوٚنُے پران، یہِ پٔرۍتن زیٖٹھ سوٗرٕ، پرواے کیٛاہ چھُ؟ پرواے کیٛاہ چھُ؟ یہِ اوس أکِس جایہِ اکھ عٲلما اکھ، ییٚلہِ پٔتۍ کِنۍ دوٗر دراز کُس تام سیوٚد موہنیوٗ آو نٮ۪ماز پرنہِ پتہٕ کنہِ، تہٕ أمۍ عٲلمن پوٚر، وۄنۍ چھُ ہاونُے ضروٗری۔ أمِس اوس چوٗنٛکہِ قرآن زبٲنی یاد، أمۍ پوٚر سورہ حمدٕ پتہٕ سورہ بقرہ۔ ہُم ٲسۍ پٔتۍ کِنۍ اُستادٕ یِتھَے پٲٹھۍ۔ وۄنۍ مۄکلٲوٕکھ نٮ۪ماز، یہِ چھُ پٔتۍ کِنۍ نوٚوُے نوٚوُے مُسلمان پھیوٗرمُت، اَتھ سورِ کیٛاہ اوس ناو؟ دوٚپُس، یہِ گٔے گاو، بقرہ کیٛاہ چھُ معنی؟ گاو۔ یہِ گٔے گاو۔ دوٚپُس، چلو ٹھیٖک چھُ۔ وۄنۍ لوٚگ بیٚیہِ تہِ اَکہِ دۄہ بِچارٕ اَپٲرۍ الغٲب۔ دوٚپُس، وۄنۍ پَر بیٚیہِ نٮ۪ماز۔ یُتھُے ہُمۍ نٮ۪ماز گٔنٛڈ، أمۍ ووٚن برونٛٹھٕے عٲلمَس، آز کۄس سوٗر چھِ یہِ پَرٕنۍ؟ تیٚلہِ ژَلہِ ہے یہِ۔ دوٚپنَس، نہ، آز پَرٕ بہٕ سورہ فیٖل۔ دوٚپنَس، فیٖلُک مطلب؟ دوٚپنَس، فیٖل گوٚو ہوٚژ۔ أمۍ سوٗنٛچ، دوٚپُن، بقرہ ٲس گاو، یہِ چھِ لۄکٹٕے، یہِ ٲس ییٖژاہ زیٖٹھ، یہِ ہوٚس کوٗتاہ بوٚڑ آسہِ، یہِ ہوٚس کوٗتاہ بوٚڑ آسہِ۔ یہِ ووٚتھ تہٕ ژوٚل۔ جماعتس منٛز چھُ الگ مسلہٕ۔ اتہِ چھُ پٮ۪وان اضعف تریٖن افرادن ہُنٛد خیال، کۄٹھٮ۪ن ہُنٛد مسلہٕ چھُ، کمرُک مسلہٕ چھُ، وضوٗ درنُک مسلہٕ چھُ۔ یِم بٔڑۍ مسٲیل چھِ یِم، اتٮ۪ن ہٮ۪کو نہٕ أسۍ جماعت زیٹھرٲوِتھ۔ اچھا، یِتھ پٲٹھۍ نٮ۪مازِ منٛز زیوٗٹھ سوٗرٕ پرنس چھُ ثواب واریاہ، تمہِ کھۄتہٕ ژٔرۍ ثواب چھُ قنوٗت زیٹھراونس۔ نٮ۪مازِ منٛز زیچھِ سوٗرٕ پرنہٕ کھۄتہٕ ثواب چھُ نٮ۪مازِ منٛز قنوٗت زیٹھراونس۔ مُلا ہادی سبزواری، یہِ اوس بوٚڑ بار مرجع تقلید، سون فقیہ اکھ۔ ییٚلہِ نٮ۪مازِ شب خٲطرٕ قنوٗت پرِ ہے، یہِ اوس نٮ۪مازِ شب کِس، وترٕ کِس، وِترٕ کِس قنوٗتس منٛز دعاے جوشنِ کبیر پران۔ یہِ چھا سہل کتھا چھا یہِ؟ آیت اللہ بہجت چھُ پانہٕ ونان کہِ یُتھُے بہٕ لۄکُٹ اوسُس، بہٕ اوسُس پران نجفِ اشرف، بہٕ اوسُس نجفس منٛز گژھان، دِوان تتہِ نظر۔ امیر المومنین سٕنٛدِ حرمس منٛز ٲسۍ واریاہ عٲلم آسان تِم، یِم ماہ رمضانس منٛز تہِ ٲسۍ نٮ۪مازِ وترٕ کِس، وِترٕ کِس قنوٗتس منٛز دعاے ابو حمزہ ثمالی پران۔ دعاے ابو حمزہ ثمالی چھو پَیی کیٛاہ چھُ، جوشنِ کبیر کھۄتہٕ تہِ بوٚڑ۔ یِم تہِ ٲسۍ آدم، یِم تہِ ٲسۍ آدم۔ یِتھَے پٲٹھۍ سون ژوٗرِم سرکار ہدایت حضرت امام زین العابدین۔ امام زین العابدین، سید الساجدین علیہ الصلوۃ، علیہ افضل التحیۃ والثناء ٲسۍ قنوتس منٛز 300-300 لٹہِ پران، الہی العفو، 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 300-300 لٹہِ۔ توے دوٚپمو، نماز جماعتس منٛز چھُ یِم بدلان اصوٗل، مگر ییٚلہِ انسان کُنُے زوٚنُے پرِ، چوٗنٛکہِ میانہِ خطبُک وقت ہیوٚتُن مۄکلُن، مگر یہِ ٹاپک ترٛاوٕ نہٕ بہٕ وۄنۍ بیٚکِس جمعہس پٮ۪ٹھ، یہِ مۄکلاوٕ بہٕ وٕنکیٚنس۔ غرور الحکمس منٛز چھُ امیر المومنین سُنٛد قول کہِ نمازِ منٛز یُس قنوتس تہٕ بیٚیہِ سجدس طول دی زیادٕ، خداوند کریم چھُ أمِس از نارِ جہنم آزاد کران۔ صلوات۔ ساروی کھۄتہٕ لۄکُٹ قنوت، بہٕ پرٕ جلدی جلدی، ساروی کھۄتہٕ لۄکُٹ قنوت چھُ سبحان اللہ تہِ ہٮ۪کو پٔرِتھ قنوتس منٛز۔ قنوت آو برابر، قنوت آو برابر۔ تہٕ ساروی کھۄتہٕ بہتر چھُ آمُت وننہٕ قنوتس منٛز کلماتِ فرج پرٕنۍ۔ کلماتِ فرج، لا الہ الا اللہ الحلیم الکریم، لا الہ الا اللہ العلی العظیم، سبحان اللہ رب السماوات السبع ورب الارضین السبع وما فیہن وبینہن۔ امہِ پتہٕ پرُن کانٛہہ تہِ دعا، ربنا آتنا۔ وۄنۍ چھُ دپان کانٛہہ، بہٕ چھُس کُنُے زوٚنُے نماز پران، بہٕ زیٹھراوٕ ہا قنوت۔ بسم اللہ، ربنا آتنا پر، ربنا لا تزغ قلوبنا پرُس منٛز، استغفر اللہ پرُس منٛز۔ یہِ چھُنہٕ ضروٗری اَکُے دعا تُل، بس یُتُے یوت چھُ۔ یہِ ژےٚ خۄش گژھِ تہِ پَر۔ آ، ہے، کٲشِر پٲٹھۍ ہٮ۪کو قنوت پٔرِتھ۔ طبقِ فتویٰ حضرت آیت اللہ سیستانی، اگر انسانن کٲشِر پٲٹھۍ یوت ووٚن قنوت، نماز چھنہٕ بٲطل کِہیٖنۍ، مگر قنوت چھُنہٕ یِوان مُجرا۔ مگر طریٖقہ اکھ چھُ، اگر أمِس قنوت پرُن چھُ، تیٚلہِ پٔرِن گۄڈٕ عربی پٲٹھۍ دعا کانٛہہ، پتہٕ پٔرِن کٲشِر پٲٹھۍ تہِ۔ قنوت تہِ آو برابر، نماز چھنہٕ بٲطل کِہیٖنۍ، حاجت تہِ پنُن گوس روا۔ پٔرِو اکھ صلوات۔ تہٕ ٲخری کتھ، اتھ منٛز ٲسۍ بیٚیہِ تہِ کینٛہہ پوینٹ یِم نہٕ ضروٗری ٲسۍ ونٕنۍ کِہیٖنۍ۔ ٲخری کتھ قنوت کِس بارس منٛز یہِ ونہٕ بہٕ، سُہ گوٚو یہِ کہِ قنوتس منٛز چھُ ساروی کھۄتہٕ بہتریٖن اکھ عملہ اکھ، سُہ گوٚو دشمنانِ اہل بیتن پٮ۪ٹھ لعن کرُن۔ اللهم العن أول ظالم ظلم حق محمد وآل محمد وتابع وآخر تابع بعد ذلك۔ یِتھے پٲٹھۍ چھُ، چونکہ ام المومنین عائشہ، یہِ ٲس قنوتس منٛز، ییٚلہِ أمۍ سُنٛد بوے، ام المومنین عائشہ سُنٛد بوے آو مارنہٕ، تٔمِس اوس ناو حضرت محمد ابن ابی بکر رضی اللہ تعالیٰ عنہ، یُس مولا علی علیہ السلامن پانے روٚچھ، سُہ ام المومنین سُنٛد بوے تہٕ خلیفہ اول سُنٛد نیٚچوٗ محمد ابن ابی بکر۔ یہِ روٚچھ امیر المومنینن۔ پتہٕ ییٚلہِ امیر المومنین خلیفہ بنے، پتہٕ سوٗز أمۍ پننہِ بدلہٕ گورنر کتھ شہرس؟ مصر کِس شہرس۔ پتہٕ مارنہٕ آو یہِ اَڑٕ وَتہِ، بے دردی سان آو شہید کرنہٕ حضرت محمد ابن ابی بکر۔ تہٕ عائشہ ام المومنین، یہِ ٲس پتہٕ ہمیشہِ پننِس قنوتس منٛز پننِس بٲے سٕنٛدٮ۪ن قٲتلن لعنت کران۔ یہِ چھُنہٕ سانٮ۪ن کِتابن منٛز لیکھِتھ کینٛہہ، تاریخ طبری منٛز چھُ لیکھِتھ، تاریخ کامل ابن اثیرس منٛز جلد نمبر 7، تاریخ ابن کثیرس منٛز تہِ چھُ لیکھِتھ۔ یِم چھِنہٕ سانہِ تاریخ کینٛہہ۔ بیٚیہِ چھُ ابن ابی الحدید معتزلی رحمۃ اللہ علیہ لیکھان پننِس أکِس شرحس منٛز، تٔمۍ نہج البلاغہ شرح کوٚرمُت چھُ، یہِ تہِ چھُ ابن ابی الحدید معتزلی تہِ اہل سنت عالم، چوٹی ہُنٛد عالم، چوٹی ہُنٛد عالم۔ یہِ چھُ گۄڈٕنیُک سُہ نفر ییٚمۍ نہج البلاغس شرح کوٚر۔ یعنی یہِ گژھِ تۄہہِ پتہ آسُن کہِ نہج البلاغس ییٚمۍ گۄڈٕنِچ لٹہِ شرح کوٚرمُت چھُ، سُہ چھُنہٕ کانٛہہ شیعہ اوسمُت کینٛہہ، بلکہِ سُہ چھُ اوسمُت اکھ سُنی۔ وٕچھِو اہل سنتن ہُنٛد کنٹربیوشن کوٗتاہ چھُ۔ گوٚو ام المومنین ٲس پتہٕ یِمو تٔمۍ سُنٛد بوے مور، تاریخس منٛز لیکھِتھ کمو مور، کِتھ پٲٹھۍ کٔرٕکھ امیر المومنین علی ابن ابی طالب سٕنٛز حکوٗمت کمزور تہٕ یہِ محمد ابن ابی بکر رضی اللہ تعالیٰ عنہ مٲرِکھ، کٔرِکھ شہید، بیٚیہِ بے دردی سان۔ پتہٕ ٲس ہمیشہِ سۄ پننِس بٲے سٕنٛدٮ۪ن قٲتلن، ییٚمہِ سٕنٛدِس حُکمس پٮ۪ٹھ سُہ قتل آو کرنہٕ تہٕ یِمو سُہ قتل کوٚر، یِمو تتھ منٛز ساتھ دیُتُس، تِمن ٲس لعنت کران قنوتس دوران۔ وۄنۍ چھِ کینٛہہ مکروہات قنوتٕکۍ، یِم بہٕ عرض کرٕ تہٕ خطبہٕ مۄکلاو۔ سُہ گوٚو قنوت پٔرِتھ، عام طور عادت لُکن، قنوت پٔرِتھ پتہٕ کُن، پتہٕ کران بٕتھِس یِتھ پٲٹھۍ، یہِ چھُ مکروہ۔ قنوتسٕے یوت منٛز مکروہ، مگر باقٕے دُعا ییٚلہِ منٛگو، تتٮ۪ن چھُنہٕ یہِ مکروہ۔ قنوتس منٛز، قنوت پٔرِتھ پتہٕ مۄکلو قنوت، پتہٕ کوٚرُکھ یِتھ پٲٹھۍ، یہِ چھُ مکروہ۔ بیٚیہِ قنوت اتھٕ نِنۍ بٕتھِ ہیوٚر، اکھ گوٚو مےٚ بٕتھِس، بیٛاکھ گوٚو یِتھ پٲٹھۍ۔ یہِ چھُ مکروہات قنوتو منٛز۔ مگر فقط ییٚلہِ عام دُعا تہِ منٛگو، تَمہِ وِزِ چھُنہٕ یہِ مکروہ کِہیٖنۍ۔ یا سیٖنس پٮ۪ٹھ اتھٕ پھیرُن، عام دُعاہن منٛز چھُنہٕ یہِ کینٛہہ۔ علماء ٲسۍ توے سخت تریٖن حالاتن منٛز تمامن مستحباتن پٮ۪ٹھ عمل کران۔ خدایا واسطہٕ چھی تِمنٕے علماہن ہُنٛد، یِمو یہِ دیٖن اسہِ نِش واتنو، یِمو دیٖنہٕ خٲطرٕ ییٖژاہ محنت کٔر۔ خداوندا، بحق علماء اسلام، بحق محمد و آل محمد، یتھ سمنس تہٕ پرنس کر شرف قبولیت عطا، یتھ سمنس تہٕ پرنس کر شرف اجابت نصیب۔ الہی پروردگارا، واسطہٕ چھی امیر المومنین، امیر بیان، امیر سخن، مولا الموحدین سُنٛد، یِمن رجبہٕ کٮ۪ن شبن تہٕ ایامن ہُنٛد، یِم تہِ بیمار مےٚ التماس کران، خصوصاً بچہٕ اکھ چھُ بیمار ہسپتالس منٛز، تٔمۍ سٕنٛدِ خٲطرٕ چھُ التماس گوٚمُت ییٚتہِ نسن۔ بیٚیہِ تہِ چھُ أکِس مومن، ییٚمہِ سٕنٛز سرجری چھِ گژھان وَجن، تٔمۍ سٕنٛدِ خٲطرٕ چھُ آمُت یہِ ہسا یہِ التماس کرنہٕ۔ خدایا واسطہٕ چھی حضرت امیر المومنین سُنٛد۔ خداوندا، یِمن سارنٕے کر شفایہِ عاجل نصیب۔ اسہِ سارنٕے ہٕنٛدۍ مرحوٗمیٖن، تازٕ مرحوٗمیٖن یِم اسہِ گٔمٕتۍ چھِ، یِم دُنیا درٛامٕتۍ چھِ، یِم سٲری کرتکھ داخل جنت۔ بخشش، رحمت تہٕ مغفرت کرتکھ نصیب۔ بحق بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. بسم الله الرحمن الرحيم، وصلى الله على النبي الكريم، جد الحسن والحسين، أبي القاسم مصطفى محمد. وعلى علي أمير المؤمنين السيد الوصيين وإمام افترض الله طاعته على العالمين. وعلى الفاطمة والحسن والحسين سيدي شباب أهل الجنة. وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد. وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد. وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم ارزقنا توفيق الطاعة. اللهم ارزقنا بعد المعصية. اللهم ارزقنا صدق النية. اللهم ارزقنا عرفان الحرمة. وأكرمنا بالهدى والاستقامة. وسدد ألسنتنا بالصواب والحكمة. واملأ قلوبنا بالعلم والمعرفة، وطهر بطوننا من الحرام والشبهة، واكفف أيدينا عن الظلم والسرقة، واغضض أبصارنا عن الفجور والخيانة، برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. کینٛہہ پوینٹ یِم یتھ دوٚیمِس خطبس منٛز بہٕ عرض چھُس یژھان کرُن، سُہ گوٚو یہِ کہِ آز گوٚو چوٗنٛکہِ خطبہٕ تھوڑا زیوٗٹھ پہمتھ، امہِ خٲطرٕ تۄہہِ سارنٕے معذرت، چوٗنٛکہِ انسان گژھِ ٹایمس، بہٕ چھُس ہمیشہِ کوٗشش کران ٹایمس پابند روزنٕچ۔ اصلی چھُ اصوٗل مےٚ خطبُک، مےٚ ووٚن امہِ برونٛہہ تہِ 12 بٔجِتھ 40 منٹہِ پٮ۪ٹھٕ 1 بٔجِتھ 20 منٹس تام۔ تہٕ کُنہِ ساتہٕ آسن ضروٗری اوٲمِر، یہِ ہیٚکہِ 1:30 بجہِ تام تہِ گُزرِتھ۔ 1:30 بجہِ اپور گژھِ نہٕ گژھُن کینٛہہ، تہٕ آز گوٚو اتھ تیوٗت طوالت۔ گۄڈٕنِچ کتھ چھِ بین الاقوٲمی لیولہِ پٮ۪ٹھ، یُس تۄہہِ سارنٕے پاے چھِ، سُہ گوٚو کہِ یُتھ پَرُس امریکہن تہٕ اسرائیلن، خاص کر اسرائیلن ایرانس پٮ۪ٹھ حملہٕ کوٚر، تہٕ دُنیاہن وُچھ تماشہٕ، دُنیاہن وُچھ سُہ کِتھ پٲٹھۍ گوٚو پسپا اسرائیل، سُہ پوٗچھ نہٕ ایرانس کینٛہہ۔ یہِ چھِ اکھ حقیٖقت اکھ، تہٕ دُنیاہن کوٚر یہِ ایٚکسیپٹ، یہِ حقیٖقت۔ تہٕ میٖڈیا، یِم بِکیمٕتۍ میٖڈیا آسان، تِمن چھِ کانٛہہ نِوٕز چلاوٕنۍ، تِمن چھِ کانٛہہ خۄش کرُن، تِمو مٲنۍ نہٕ یہِ کتھ کِہیٖنۍ، مگر حقیٖقت چھِ یِہے۔ مگر سُہ کرٛۄنۍ روٗد اسرائیلس أنٛدری، تہٕ تٔمۍ کٔرۍ ایرانس منٛز پٔتمِس ہفتس منٛز 28 ڈسمبر پٮ۪ٹھٕ حالات خراب۔ پٔتِم 10-12 دۄہ گٔے۔ اتھ حالات خراب گژھنس چھِ زٕ ترٛےٚ وجوہات۔ اکھ وجوہات تہٕ وجہ چھُ یہِ کہِ اَسہِ پزِ قبوٗل کرُن یہِ کہِ ایرانس منٛز چھُ اکھ معٲشی بحران اکھ، تتھ چھُنہٕ شک کٕہٕنۍ۔ تہٕ کینٛہہ خائنین چھِ تتہِ أنٛدرٕ کنہِ بِہِتھ، یِم کرپٹ چھِ۔ یِم کرپشن کہِ وجہ سۭتۍ غریٖب سٕنٛز زندگی چھِ دوبر گٔمٕژ، تتھ تہِ چھُنہٕ شک کٕہٕنۍ۔ تِہنٛز کرنسی چھِ ڈی ویلیو گٔمٕژ، تتھ تہِ چھُنہٕ شک کٕہٕنۍ۔ مگر پھر بھی چھےٚ رفاہ عامہ ییٚمہِ مُلکہٕ کھۄتہٕ زیادٕ، یَتھ منٛز بہٕ روزان چھُ، ہمسایہِ مُلکہٕ کھۄتہٕ زیادٕ۔ یعنی بُنیٲدی سہوٗلیات چھےٚ ییٚمہِ مُلکہٕ کھۄتہٕ زیادٕ لُکن۔ یہِ پیٚیہِ اَسہِ ایڈمِٹ کرُن، یہِ مٲنِن ییٚمہِ مُلکُک میٖڈیا تہِ کٔرِن تسلیٖم۔ مگر پروٹیسٹ ٲسۍ امریکہس منٛز تہِ یِمنٕے دۄہن، وُنہِ تہِ چھِ چلٲنی حکوٗمتس خلاف، اسرائیلس منٛز تہِ۔ چھا صحیح کتھ؟ مگر توکُن پیٚیہِ نہٕ نظر کٲنٛسے۔ نظر ییٚلہِ تہِ پیٚیہِ، سُہ پیٚیہِ ایرانس کُن۔ ہے، اتہِ سا درٛاے لُکھ سڑکن پٮ۪ٹھ، تِمن ٲسۍ پنٕنۍ جینوَن کینٛہہ ڈِمانڈٕس۔ امام خامنہ یَن کٔرۍ تِم قبوٗل، تِم ڈِمانڈٕس۔ تِم، بہٕ چھُس ویلکم کران یِہنٛدِس اتھ پٮ۪ٹھ۔ یہِ چھُ یِہُنٛد احتجاج کرُن چھُ لوٗکن ہُنٛد اکھ بُنیٲدی حق۔ یہِ چھُ یِمن حق۔ مگر توڑ پھوڑ کرُن چھُکھ نہٕ حق کینٛہہ۔ تٔتھۍ احتجاجس منٛز ژاے پتہٕ تِم نفر یِم گۄڈٕ پٮ۪ٹھے متحرک ٲسۍ، پراران ٲسۍ کر گژھِ کینٛہہ۔ یہِ کر باسیو اَسہِ؟ تِمو نفرو دیُت پتہٕ نار، دُکان زٲلِکھ، گاڑِ زالِکھ۔ پتہٕ گوٚو پُلیٖس مجبوٗر حرکتس منٛز یِنہٕ خٲطرٕ تہٕ حالات گٔے خراب۔ یی اوس پراران امریکہ ہُتہِ بِہِتھ، دوٚپنکھ، یان ییٚتہِ حالات گٔے خراب، تانۍ آیہِ ہُمِس زبان ہُتہِ۔ دوٚپُن، اگر حالات یِتھی روٗدۍ، بہٕ چھُس مجبوٗر، یہِ ہسا یہِ بہٕ وسہٕ تہٕ ایرانٕکۍ لُکھ کرٕ بہٕ اَمہِ تلہٕ آزاد۔ تٔمِس کیٛاہ چھُ گۄڈٕ اَتھ سۭتۍ؟ یہِ چھُ گۄڈٕنِچ کَتھ۔ امریکہ چھُ تیوٗتاہ بوٚڑ دہشت گرد، تیوٗتاہ بوٚڑ گُنڈٕ، تیوٗتاہ بوٚڑ بُلی انسان چھُ یہِ۔ ویনেزویلا چھُ اکھ مُلک اکھ۔ اچانک ژاو اتھ مُلکس، کوٚرُن حملہٕ، امہِ مُلکُک صدر نیوٗن زنانہٕ ہٮ۪تھ گرفتار کٔرِتھ۔ یہِ چھُنہٕ آز تام شاید تٲریٖخس منٛز گوٚمُت۔ نیوٗن گرفتار، واتنووُن امریکہ۔ یہِ أمِس خۄش چھُ گژھان گنڈس، یہِ چھُ سۄ گنڈٕ گردی کران۔ اکُے مُلک یُس نہٕ أمۍ سٕنٛز گنڈٕ گردی مانان چھُ یورٕ کِہیٖنۍ، مانہِ تہِ کتہِ؟ پتہٕ روٗدۍ یِم باقٕے تمام، خاص کر یہِ سون یہِ بیٚچھِ میٖڈیا، گودی میٖڈیا، یِم روٗدۍ أتھۍ پتہٕ کہِ وۄنۍ کم کم کتھٕ نیرن اتہِ تہٕ أسۍ پھٔہلاوو، أسۍ پھٔہلاوو۔ پتہٕ ووٚنُکھ یِہے کتھ کہِ امام خامنہ ای چھُ ژلنہٕ کِس یتھ منٛز فراقس، یعنی اتھ منٛز کہِ بہٕ کر ژلہٕ ایران منٛز۔ یُس قرار سُنٛد مُریٖد آسہِ، چھُنہٕ ژلان۔ سٲنۍ پرٛٲنۍ چھِنہٕ جنگہٕ منٛز ژٔلمٕتۍ، أسۍ کتہِ ژلو؟ تِم ٲسۍ جنگس منٛز، مولایہِ کائنات اوس نہٕ زانٛہہ جنگس نِش دوٗر ژوٚلمُت۔ أسۍ کتہِ ژلو؟ آ، وۄنۍ یِم ژلان ٲسۍ، تِہنٛدۍ مُریٖد ہٮ۪کن ژٔلِتھ۔ یِم ژلان ٲسۍ جنگہٕ منٛزٕ، تِہنٛدۍ مُریٖد ہٮ۪کن ژٔلِتھ۔ أسۍ چھِ امام علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدۍ شیعہ، أسۍ چھِنہٕ ژلن والیو منٛز۔ تہٕ یہِ دیُت امام خامنہ یَن ہٲوِتھ، أسۍ چھِنہٕ ژلان کینٛہہ۔ مۄکلے، گٔے کامو پروٹیسٹس۔ ہندوستانس منٛز چھِ اکھ لابیا اکھ بِہِتھ، یِمو چھُ سورُے کنٹرول روٚٹمُت اتھس کٮ۪تھ۔ یہِ چھُ میڈیا اکھ، مافیا اکھ چلان۔ اتہِ چھِ بٔڑۍ بٔڑۍ گۄنماتھ بِہِتھ تِم، یِم زہر چھِ آسان زیٚوِ کِنۍ ونان تہٕ پانہٕ ؤنۍ چھِ مُسلمانن تہٕ ہیٚنٛدٮ۪ن لڑاوان۔ مُلکس منٛز چھِ افراتفری ہُنٛد یہِ عالم کران برپا۔ یہِ چھِ یِہٕنٛز کٲمٕے یِہے۔ بیٚیہِ ییٚتٮ۪ن تہِ مُسلمانن خلاف کانٛہہ کتھا آسہِ، یِم چھِ سۄ برونٛہہ کُن انان۔ تی کوٚرُکھ ایرانس مُتعلق تہِ۔ مگر خداوندِ کریم سٕنٛدِ عزمہٕ سۭتۍ، امام العصر تہٕ امام زمان علیہ الصلوۃ والسلام سٕنٛدِ عنایت سۭتۍ گٔے بیٚیہِ مسخ صورت تِمن۔ یہِ اوس اکھ پوینٹ یُس بہٕ ییٚتنَسن عرض یژھان اوسُس کرُن یتھ کم وقتس منٛز۔ بیٚیہِ اوس واریاہ کینٛہہ اتھ مُتعلق ونُن لایق، مگر چوٗنٛکہِ دوٚیمِس خطبس منٛز کوٚر یُتُے اسہِ ذِکر۔ دوٚیِم کتھ، چوٗنٛکہِ یِم اسہِ سوشل میڈیا پلیٹ فارم چھُ، انسٹاگرام، فیس بُک وغیرہ، زیادٕ تر چھِ أسۍ فیس بُکٕے استعمال کران۔ اگر ییٚتنَسن لُکھ 100، 200 چھِ، 200 یا 300 لُکھ چھِ، 300 منٛز ہسا 150 تقریباً فیس بُک چلاوان، تتھ چھُنہٕ شک کٕہٕنۍ۔ فیس بُکن کٔر 2020 برونٛہہ پٮ۪ٹھے اکھ پالسیا اکھ مرتب، ییٚلہِ تہِ شہید قاسم سلیمانی سُنٛد، شہید سید مقاومت سُنٛد فوٹو یا کانٛہہ تہِ حقٕچ کتھا آسہِ اپلوڈ گژھِ فیس بُکس پٮ۪ٹھ، فیس بُک چھُ أچھ ؤٹِتھ وٕچھنے کرنے۔ ییٚتہِ چھُ میٹا ڈپارٹمنٹ چلاوان face book, meta company. Meta وٲلۍ چھِ اَنٛد ہٮ۪تھ ژھٕنان سُہ ڈِلیٖٹ کٔرِتھ، بیٚیہِ چھُ أمِس نفرٕ سُنٛد اکاؤنٹ تہِ ژھٕنان بنٛد۔ حتیٰ اگر تقریر آسہِ کانٛہہ کران تہٕ پٔتۍ کِنۍ آسہِ تِہُنٛد فوٹو، تتھ پٮ۪ٹھ تہِ چھُ فیس بُک اکاؤنٹ گژھان ڈِلیٖٹ۔ یہِ چھِ بٔڑ بار گنڈٕ گردی، اتھ تہِ چھُ پٔتۍ کِنۍ یِمے طاقت، یِمن طاقتن ہُنٛد بہٕ ذِکر کران اوسُس۔ پتہٕ اوس کٔشیٖرِ منٛز اَسہِ دوستا اکھ، اکھ رفیٖقا اکھ، ییٚمۍ اکھ اِنِشیٹِو تُل۔ یہِ چھُ سافٹ ویئر انجینئر، أمِس چھُ ناو فیضان علی، یہِ چھُ بالہامہِ روزان۔ پرُس اوس چوٗنٛکہِ یہِ دگ دگ تہٕ یہِ دگ تہٕ یہِ ژُکھ اوس أمِس سیٖنس منٛز، دوٚپُن، أسۍ بناوو پننہِ لیولہِ پٮ۪ٹھ اکھ فیس بُک ہیوٗ پلیٹ فارم نوٚو کٔشیٖرِ منٛز۔ سُہ پھٔہلاوو پتہٕ، تتھ دِمو فروغ۔ تٔمۍ بنوو سُہ۔ تہٕ اوترٕ 13 رجب کوٚر تٔمۍ اعلان تَمیُک کہِ مےٚ سا بنٲو یہِ ایپلیکیشن، یہِ چھُ فیس بُک کی پٲٹھۍ، یَتھ پٮ۪ٹھ تُہۍ پنُن سورُے یہِ ہیٚکِو اپلوڈ کٔرِتھ تہٕ اَتھ پٮ۪ٹھ آسہِ نہٕ ریسٹرکشن۔ چوٗنٛکہِ تٔمۍ کٔر یہِ کٲم، اَتھ ایپلیکیشنہِ چھُ ناو ریوال، تہٕ غالباً آسہِ یہِ پلے سٹورس پٮ۪ٹھ موجوٗد۔ یِم فیس بُک یوٗزٲرٕس چھِ، تِمن تہِ چھُ گُزٲرِش، تِم تہِ کرن ایپلیکیشن ڈاؤن لوڈ۔ أمِس پننِس، أمِس جوانس تہٕ لڑکس، تٔمِس اوس مےٚ آز یور دعوت دیُتمُت، سُہ یی واتہِ، نماز جمعہ پٔرتھٕے ما واتہِ، سُہ تہِ وَنہِ پننہِ زیٚیہِ 3 مِنٹن یہِ کتھ۔ اگر وۄنۍ ییٚتھۍ دوران تہِ آو تہٕ بسم اللہ۔ سُہ ووت چوٗنٛکہِ ماگم، تتہِ پٮ۪ٹھ لگہِ أمِس ٹایم، أسۍ پرو تیٖتِس کالس نماز۔ تہٕ أمۍ بنوو یہِ ایپلیکیشن اکھ۔ وۄنۍ چھِ تُہنٛز کٲم یہِ برونٛہہ کُن پکناوٕنۍ۔ اتھ ایپلیکیشنہِ منٛز نہٕ اکاؤنٹ کھُلاوُن، فیس بُک کی پٲٹھۍ چلاون وٲلۍ چھِ چلاوان، وۄنۍ یُس نہٕ چلاوٲنی چھُ، سُہ چھُ بِچارٕ پاکھٕے، سُہ تھٲیِن سایڈسٕے۔ یُس وۄنۍ اتھ منٛز ووٚتھمُت چھُ کٲٹھۍ کٔرِتھ، سُہ ؤسِن بیٚیہِ تہِ چلٲوِن یہِ۔ چھا صحیح کتھ؟ گوٚو یہِ اکھ مسلہٕ اکھ، تہٕ یہِ چھُ تُہنٛز تہٕ سٲنۍ ذِمہٕ دٲری یہِ برونٛہہ کُن پکناوُن۔ اگر سُہ تہِ نماز جمعہ پتن یور آو، تٔمِس دِمہٕ بہٕ 2 منٹ، سُہ ونہِ تۄہہِ یتھ ایپلیکیشنہِ متعلق تہٕ تٔمۍ سٕنٛدۍ کم اہداف ٲسۍ پٔتۍ کِنۍ۔ تُہۍ پرٛٲرۍزیو نماز جمعہ پتہٕ صرف 4 منٹن۔ ترٛیٚیِم مسلہٕ، یِمو مومنیٖنو ییٚتہِ تعاوُن کوٚر، چوٗنٛکہِ تۄہہِ چھو پَیی جامع مسجد اسکندر پورہ چھُ قرض واریاہ زیادٕ۔ اَمہِ خٲطرٕ تعاوُن، اَمہِ خٲطرٕ کاپریشن، اَمہِ خٲطرٕ پنُن تعاوُنِ دستی، تعاوُنِ مالی دیُن چھُ تُہنٛز ذِمہٕ دٲری۔ تہٕ خاص کر یِمو ییٚتہِ نَس اے سی لگاونس منٛز پنُن مہر، پنُن یہِ، کٲشِر پٲٹھۍ اتھ ونو أسۍ نیاز کوٚر پیش تۄہہِ سارنٕے مومنن ہٕنٛدِ خٲطرٕ، تِمن سارنٕے ہٕنٛدِس روحس تہٕ خصوٗصاً مرحوٗم مغفوٗر حیدری صٲبنِس روحس پٔرِو بُلند اکھ صلوات اکھ۔ کیازِ کہِ سُہ اوس سُہ نفر یُس تتھ پیٖری منٛز تہِ اوس ڈۄکان، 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 ڈۄکان نماز جمعہس واتان۔ سُہ اوس سیمپل تہٕ نموٗنہٕ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ أسۍ چھِنہٕ جوان یِوان جمعہس، أسۍ چھِنہٕ جوان یِوان جماعتن۔ سُہ اوس ڈۄکان، ڈۄکان لوٗر ڈکھوان تہٕ یور واتان۔ یہِ چھُ تٔمۍ سٕنٛدیو تیٖتیو اوصافو منٛز اکھ وصف۔ خاص کر وۄنۍ یِمو، یہِ ہسا یہِ، تِہنٛدیو فرزندو تہِ ییٚتہِ نَس معاونت کٔر اَمہِ خٲطرٕ، یا اکھ الگ اے سی تہِ لوگمُت تِہنٛدِس ایصالِ ثواب خٲطرٕ، أسۍ کرو الگ فاتحہ تہِ، یا باقٕے مومنو ییٚتٮ۪ن باقٕے یِمو ییٚتٮ۪ن اے سی خٲطرٕ یہِ پنُن یہِ معاونت دیُت، تِمن خٲطرٕ تہِ پرو پتہٕ انشاءاللہ نماز جمعہ پٔرِتھٕے فاتحہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔